السلام علیکم بچو، کلاس سیونتھ سبجیکٹ اردو۔ ہمارا آج کا موضوع ہے آدمی نامہ۔ اتھ چھِ یہِ نظم پَرُن۔ یہِ نظم چھِ لیوٗکھمُت نصیٖر اکبر آبادِیَن۔ دُنیا میں بادشاہ ہے سو ہے وہ بھی آدمی، اور مفلس و گدا ہے سو ہے وہ بھی آدمی، زردار وہ بے نو ہے سو ہے وہ بھی آدمی، نعمت جو کھا رہا ہے سو ہے وہ بھی آدمی، ٹکڑے جو مانگتا ہے سو ہے وہ بھی آدمی، مسجد بھی آدمی نے بنائی، یا میاں بنتے ہیں آدمی ہی امام اور خطبہ خوان، پڑھتے ہیں آدمی ہی نماز اور قرآن، یا اور آدمی ہی ان کی جوتی، چراتے ہیں جوتیاں، ان کو جو تاڑتا ہے جو سو ہے وہ بھی آدمی، یا آدمی پہ جان کو وارے ہے آدمی، اور آدمی پہ تبکش کو مارے ہے آدمی، پکڑی بھی آدمی کی اتاری ہے آدمی، چلا کے آدمی کو پکارے ہے آدمی، اور سن کے دوڑتا ہے سو ہے وہ بھی آدمی۔ دپان آدمی سے کان جان کر ناکار کر، مگر سہ انسان آسان، کیا آسان انسان، اگر کان نیک کام کر سہ کر انسان، اگر کان بد کام کر سہ کر انسان، اس لیے انسان سوری پانس تان۔ انسان اگر ٹھیک آس ٹھیکھے ٹھیکھے ونس، اگر ناکار آس ناکارے ونس۔ دپان دنیا میں بادشاہ، اگر ہسا دنیا مز کان بادشاہ، اگر ہسا دنیا مز کان بادشاہ تہِ چھُ، سُہ تہِ ہسا چھُ انسانے، آدمی چھُ۔ اگر ہسا مفلس یا گدا چھُ، سُہ تہِ چھُ آدمی، کانٛہہ چھُ امیر کانٛہہ چھُ غریب، سُہ تہِ چھُ آدمی، کانٛہہ چھُ کھیٚوان اصل نعمت، ماز بتہٕ چھُ کھیٚوان، کانٛہہ چھُ کھیٚوان ہاکھ، سُہ تہِ چھُ انسانے، سُہ تہِ چھُ انسانے۔ یا چھُ کانٛہہ چھُ مسجد مَنٛز، کانٛہہ چھُ ٹُکڑے جو مانٛگتا، کانٛہہ چھُ مانٛگان کٲنٛسہِ ٹُکرٕ، سُہ تہِ چھُ آدمی، مسجد بھی آدمی نے بَنٲو، مسجد چھِ بَنٲومٕژ آدمی نے، مسجد چھِ بَنٲومٕژ آدمی نے، نماز تہِ چھِس پَران اِنسانے مَنٛز، کٲم تہِ چھِ کَران اِنسانے مَنٛز، خطبہٕ تہِ چھِ دِوان اِنسانے۔ کُچھ آدمی ایسے بیٚہن، کینٛہہ آدمی ہَسا چھِ یِتھۍ یِم نمازِ مَنٛز چھِ جوٗتے چُران، یِم ہَسا بوٗٹھ چھِ نِوان ژوٗرِ، تِم تہِ چھِ اِنسانے۔ کانٛہہ چھِ ژوٗرِ نِوان بوٗٹھ، پَتہٕ چھِ بیٚکِس دَپان ہے أمۍ ہَسا کٔر ژوٗر۔ یا آدمی پے جان کو وارِ، دَپان دُنیاہَس منٛز ہَسا چھِ آدمی، اگر ہَسا کٲنٛسہِ جان دی، آدمی اِس دُنیا مےٚ آدمی ہی آدمی کے لیے جان دِس دیتا ہے، کانٛہہ چھِ دِوان کٲنٛسہِ ہِنٛدِ خٲطرٕ زوٗ، اور آدمی کی جان بھی آدمی ہی لیتا ہے، آدمی ہَسا چھِ نِوان آدمی سُنٛد جان چھِ ژھٕنان مٲرِتھ۔ عزت تہِ چھِ دِوان آدمی، آدمی کو بے عزت کَرنے والے بھی آدمی ہی ہے، عزت دِنے والے کو بھی آدمی ہے۔ دَپان یُس ہَسا بے عزتی تہِ چھِ کَران، کانٛہہ چھِ عزت کَران، سُہ تہِ چھِ اِنسانے آسان، مگر کانٛہہ چھِ کینٛہہ کٲنٛسہِ ہٕنٛز آواز، اور اس کی آواز سُن کر جو اس کی طرف دوڑنے لگتا ہے وہ بھی آدمی ہے۔ دَپان کانٛہہ چھِ بے عزتی ہٕنٛدِ خٲطرٕ رُکاوان، کانٛہہ چھِ عزت کٲنٛسہِ کَران، سُہ تہِ چھُ اِنسانے، کٲنٛسہِ چھِ کٲنٛسہِ بے عزتی کَران، سُہ تہِ چھُ اِنسانے، کانٛہہ چھِ کٲنٛسہِ پَتہٕ چھُٹان، سُہ تہِ چھُ اِنسانے۔ تہٕ اِسلیے پَزِ اَسہِ پانَس چینٛج اَنٕنۍ، أسۍ چھِ سورُے پانَے کَران، أسۍ غلطی چھِ أسۍ اِنسانے کَران، أسۍ چھِ آدمی۔ باقٕے وَسَلام۔